السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میٲنۍ سلام چھِ تمام ناظرینن یِم وٕنکیٚس وٕچھان آسن۔ اور آز چھُ آفتاب قادری صٲب آوریارس منٛز اور آز آیہِ ذمہٕ دٲری دِنہٕ کہِ آز کٔرِو سا لایِو سیشن یِم نعتیہ کمپٹیشن ہُنٛد یُس چلان چھُ پٔتمیو واریاہو ؤریو پٮ۪ٹھ۔ اور آز تہِ چھُس بہٕ اَمیُک آغاز کران، مختصر تلاوت کرو۔ تَمہِ پتہٕ ییٖتِس کالس پارٹسپینٹس یِن، تیٖتِس کالس کرو کینٛہہ، تَمہِ پتہٕ اکھ زٕ بند نعتیہ کلامٕکۍ پیش۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم. غير المغضوب عليهم ولا الضالين. صدق الله العلي العظيم. کائناتُک ماہتابان، رحمت للعالمین۔ کائناتُک ماہتابان، رحمت للعالمین۔ جان کوتاہ جانِ جانان، رحمت للعالمین۔ ایک مصرع۔ بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزٕ دار۔ بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزٕ دار۔ فاقگی ہُنٛد شک نہٕ پاوان، رحمت للعالمین۔ فاقگی ہُنٛد شک نہٕ پاوان، رحمت للعالمین۔ جزاک اللہ و احسن الجزا۔ اللہ تبارک و تعالیٰ بنٲیِن یِم سٲنۍ نعتیہ کلام یِم پران چھِ أسۍ باعث نجات، بیٚیہِ دِیِن اَسہِ زیادٕ کھۄتہٕ زیادٕ نبیَس سۭتۍ محبت کرنُک توفیق۔ اور زیادٕ ٹایم نِنہٕ ورٲے اَسہِ چھِ ییٚتٮ۪ن اکھ لۄکٕٹ اکھ پھۄلوُن گۄلاب، یُس واریاہو رٮ۪تو پٮ۪ٹھ وٕچھ اَسہِ لایِو یا باقٕے تعریٖف تہِ ٲسۍ أہنٛدۍ یِوان کرنہٕ آز، تہٕ أسۍ دِمو أمِس دعوت انشاء اللہ الرحمن زینب ریاضس، یہِ پرِ نعتیہ کلام۔ السلام علیکم ورحمۃ اللہ تعالیٰ۔ وعلیکم السلام۔ زینب، اگر تۄہہِ یاد آسِوٕ، یور کُن ژٕ دِکھ نا نظر میانہِ نبیو، اگر تۄہہِ سُہ یاد آسِوٕ، ژےٚ چھُے دیُتمُت خۄدایَن۔ شروع انشاءاللہ، اگر تۄہہِ یاد آسِوٕ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ژےٚ دیُتمُت خۄدایَن تھزر ہا میانہِ نبیو۔ ژےٚ دیُتمُت خۄدایَن تھزر۔ میانہِ نبیو، یور کُن ژٕ دِکھ نا نظر میانہِ نبیو، یور کُن ژٕ دِکھ نا نظر میانہِ نبیو۔ دِل چھُم عذابس، کرٕ کیٛاہ بہٕ نارس؟ دِل چھُم عذابس، کرٕ کیٛاہ بہٕ نارس؟ ژھیوٚنمُت غلامس جگر میانہِ نبیو۔ ژھیوٚنمُت غلامس جگر میانہِ نبیو۔ یور کُن ژٕ دِکھ نا نظر میانہِ نبیو۔ وتان چھَس وٕچھانی چشمہٕ وۄنۍ مےٚ لوسم۔ وتان چھَس وٕچھانی چشمہٕ وۄنۍ مےٚ لوسم۔ کٔری تو یپٲری گُزر میانہِ نبیو۔ کٔری تو یپٲری گُزر میانہِ نبیو۔ یور کُن ژٕ دِکھ نا نظر میانہِ نبیو۔ کن تھوو مےٚ ناکھن آہن تہٕ نالن۔ کن تھوو مےٚ ناکھن آہن تہٕ نالن۔ کٔری تو یپٲری گُزر میانہِ نبیو۔ یور کُن ژٕ دِکھ نا نظر میانہِ نبیو۔ تُہۍ کیو فراقن، ذوقن تہٕ شوقن۔ تُہۍ کیو فراقن، ذوقن تہٕ شوقن کٔرمٕژ مےٚ عشقن قبر میانہِ نبیو۔ کٔرمٕژ مےٚ عشقن قبر میانہِ نبیو۔ یور کُن ژٕ دِکھ نا نظر میانہِ نبیو۔ ژےٚ دیُتمُت خۄدایَن تھزر میانہِ نبیو۔ یور کُن ژٕ دِکھ نا نظر میانہِ نبیو۔ باقی والسلام۔ جزاک اللہ و احسن الجزا۔ واریاہ بہتریٖن آواز، مٔدٕر آواز۔ اللہ تبارک و تعالیٰ تھٲینو یہِ دہانہٕ موٗجوٗد۔ اللہ تبارک و تعالیٰ کٔرِن چٲنِس مٲلِس ماجہِ دِنۍ زیٖٹھ عمر، بیٚیہِ کٔرِنو یٲری، پننہِ ڈیرٕ کٔرِنو سیر۔ وۄنۍ کٔرِو تُہۍ بیٚیہِ کانٛہہ نعت، انشاءاللہ، یُس تۄہہِ اصل باسیو، سُہ نعت کٔرِو تُہۍ بیٚیہِ بدل اکھ کانٛہہ۔ زینب، بیٛاکھ نعت پٔرِو۔ بیٚیہِ چھُ آز جمعۃ المبارک، بہٕ چھُس سارنٕے گُزٲرِش کران، تِم کرن ویڈیو شیئر اور دعاؤں میں یاد رکھیے کہ دعا کٔرِو اَسہِ ٹیٖمس، یُس آفتاب قادری صٲبُن ٹیٖم چھُ پکان، اور آنے والے دنوں میں یا آنے والے کچھ مہینوں میں ہم نے مطلب اس پہ کام کرنا شروع کیا ہے پچھلے کئی سالوں سے۔ أسۍ بناوو اکھ سٹوڈیو، یتھ منٛز پرٛٮ۪تھ کٲنٛسہِ نعت خوانس یی الگ دعوت یِن دِنہٕ اور تُہُنٛد یُس سُہ نعت، سُہ یی بائی پروفیشنلی تُہُنٛد ویڈیو اپلوڈ کرنہٕ تُہنٛزِ چینلہِ پٮ۪ٹھ، آفتاب قادری صٲب چینلہِ پٮ۪ٹھ، اور ییٚمہِ سۭتۍ تٔمِس اکھ پوسچر میلہِ، اکھ عزت میلہِ اور اکھ حوصلہٕ افزٲیی میلہِ، تَمہِ کہِ وجہ سۭتۍ گژھِ سُہ کامیاب و کامران اور ہم اس کو حوصلہ افزائی کریں گے۔ باقی ہمارا آفتاب صاحب قادری کا ٹیم جو ہے، یہِ تہِ کرِ انشاءاللہ اتھ منٛز معاونت پوٗرٕ تہٕ پوٗرٕ۔ تہٕ أسۍ چھِ دپان زینب جانس، تُہۍ پٔرِو بیٚیہِ اکھ نعت۔ زینب، تُہۍ پٔرِو نعت بیٛاکھ کانٛہہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ دِلہٕ کی حال باوس رسولِ نازنینس۔ بہٕ دِلہٕ کی حال باوس رسولِ نازنینس۔ بہٕ مُژرِتھ سیٖنہٕ ہاوس رسولِ نازنینس۔ بہٕ مُژرِتھ سیٖنہٕ ہاوس رسولِ نازنینس۔ سُے از سال سونُے مےٚ ژَلہِ ہیم زوٗنہِ گرٛونُے۔ سُے از سال سونُے مےٚ ژَلہِ ہیم زوٗنہِ گرٛونُے۔ جگر دوٚدمُت بہٕ ہاوس رسولِ نازنینس۔ جگر دوٚدمُت بہٕ ہاوس رسولِ نازنینس۔ بہٕ پوٗرِ جایہِ تھاوس أچھن منٛز ماہ جبینس۔ بہٕ پوٗرِ جایہِ تھاوس أچھن منٛز ماہ جبینس۔ ونٛدس لال پایہِ نازس رسولِ نازنینس۔ ونٛدس لال پایہِ نازس رسولِ نازنینس۔ بہٕ مُژرِتھ سیٖنہٕ ہاوس رسولِ نازنینس۔ کرس عرض و انکساری، ژلن از غم مےٚ سٲری۔ کرس عرض و انکساری، ژلن از غم مےٚ سٲری۔ طبیبس تہٕ شفیقس رسولِ نازنینس۔ طبیبس تہٕ شفیقس رسولِ نازنینس۔ بہٕ عرضی پیش تھاوس رسولِ نازنینس۔ مےٚ کاسٮ۪م آینس منٛز، مےٚ مُشکِل وۄنۍ گژھن حل۔ مےٚ کاسٮ۪م آینس منٛز، مےٚ مُشکِل وۄنۍ گژھن حل۔ ہلم دٲرِتھ بہٕ روزس رسولِ نازنینس۔ ہلم دٲرِتھ بہٕ روزس رسولِ نازنینس۔ حکیما بے مثالا، شفیقا غم گسارا، حکیما بے مثالا، شفیقا غم گسارا، طبیبس مراد ہاوس، رسولِ نازنینس۔ طبیبس مراد ہاوس، رسولِ نازنینس۔ بہٕ مٕژرِ ژھیٖنہٕ ہاوس، رسولِ نازنینس۔ بہٕ چھُس لاچار بے کس، ییٚمہِ از حال باوس۔ بہٕ چھُس لاچار بے کس، ییٚمہِ از حال باوس۔ بہٕ روزس انتظارس، رسولِ نازنینس۔ بہٕ روزس انتظارس، رسولِ نازنینس۔ بہٕ مٕژرِ ژھیٖنہٕ ہاوس، رسولِ نازنینس۔ دکن لوٚگمُت بہٕ بے کس، ژےٚ سوا بہٕ وَنَے کس۔ دکن لوٚگمُت بہٕ بے کس، ژےٚ سوا بہٕ وَنَے کس۔ شفیقس رہنما ہس، رسولِ نازنینس۔ شفیقس رہنما ہس، رسولِ نازنینس۔ سُہ چھُم سردارِ عالی، تٔمِس نِش کانہہ خٲلی۔ سُہ چھُم سردارِ عالی، تٔمِس نِش کانہہ خٲلی۔ ہلم دٲرِتھ بہٕ روزس، رسولِ نازنینس۔ ہلم دٲرِتھ بہٕ روزس، رسولِ نازنینس۔ کرم نظرا غریبس، ژلم زنگار سینس۔ کرم نظرا غریبس، ژلم زنگار سینس۔ چھِ أسی انتظارس، رسولِ نازنینس۔ بہٕ دِل کی حال باوس، رسولِ نازنینس۔ بہٕ مٕژرِ ژھیٖنہٕ ہاوس، رسولِ نازنینس۔ باقی والسلام۔ جزاک اللہ و احسن الجزا۔ اللہ تبارک و تعالیٰ کٔرِن چون یہِ دہن تھٲیِن موجود۔ اللہ تبارک و تعالیٰ کٔرِنو آباد، تۄہہِ تہِ کٔرِنو آباد۔ اگر طالب علم چھُ، طالب علم کٔرِنو آباد۔ پران چھِ پروردگارا یہِ سٲنۍ اکھ لۄکٕٹ پھۄلوُن گُلاب زینب ریاض، اللہ تبارک و تعالیٰ کٔرِن تُہُنٛد خانہٕ آباد۔ بیٚیہِ دِنو دیٖن و دُنیا عزت، دیٖن و دُنیا کٔرِنو آباد۔ تہٕ وۄنۍ مِلہِ نہٕ ٹایم کٲنٛسے، کیونکہ وۄنۍ چھُ نماز ہُنٛد ٹایم۔ انشاءاللہ الرحمن۔ تہٕ وۄنۍ روزِ اِنشاءاللہ کرو دُعا سارنٕے خٲطرٕ، خصوٗصاً سٲنِس یَتھ آفتاب قادری ٹیٖمَس منٛز یِم تِم نعت خوان چھِ یِوان، زینب، یِتھ پٲٹھۍ زینب ریاض یا باقٕے کورِ سانہِ یا باقٕے بَچہِ، لٔڑکہٕ، یِم تہِ نعت خوانی چھِ کران اور یِمو تہِ وٕنیُک تام نعت پٔرۍ، اللہ تبارک و تعالیٰ کٔرِن تِمن ہٕنٛدۍ خانہ آباد، تِمن کٔرِن دیٖن دُنیا آباد، طالب علم کٔرِن اللہ تعالیٰ کٔرِن کامیاب و کامران اور پریشٲنی حالن کٔرِن پریشٲنی دوٗر۔ اور یہِ چھُ نعت خوان، نعت خوانس چھُ الگ اکھ عزت اور الگ اکھ مرتبہٕ مِلان۔ پروردگار کٔرنَکھ اُمیدوار۔ اللہ تبارک و تعالیٰ کٔرِن بیمارن شفا۔ إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى عذاب النار. رب اجعلني مقيم الصلاة ومن ذريتي ربنا وتقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. اللهم عافنا في بدننا، اللهم عافنا في بصرنا، اللهم عافنا في قلبنا، اللهم عافنا في سمعنا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أجرني في مصيبتي وأخلف لي خيرا منها. اللهم أجرني في مصيبتي وأخلف لي خيرا منها. اے عرشہِ والہِ پروردگارا، سٲنۍ خانہٕ تھاوُکھ آباد۔ اے عرشہِ والہِ پروردگارا، یِم تہِ سٲنۍ نعت خوان وٕنکیٚس لایِو سون وٕچھان، پروردگارا، یِم تھاوُکھ بصحت و سلامت۔ پنٕنۍ قۭمتی وقت، پنٕنۍ 5 منٹ، پنٕنۍ 10 منٹ، پنُن اوٚڑ گٲنٛٹہٕ کڑان، پننِس نبی سٕنٛدِس محبتس منٛز دِوان۔ اللہ تبارک و تعالیٰ کٔرِنۍ یِمن ہٕنٛدۍ خانہ آباد۔ اللہ تبارک و تعالیٰ کٔرِنۍ یِمن دیٖن و دُنیا آباد۔ اللہ تبارک و تعالیٰ کٔرِنۍ یِمن ہٕنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن تھٲیِن وارٕ وتہِ بصحت و سلامت، زیٖنۍ عمر کٔرنکھ عطا، بیٚیہِ کٔرنکھ پننہِ ڈیرٕ سیر، بیٚیہِ مہٕ تھٲینکھ کٲنٛسہِ اتھٕ دارنس۔ اے عرشہِ والہِ خدایہِ، کر شفایہِ کاملہ عطا۔ اے عرشہِ والہِ خدایہِ، یِم گرن اندر بیمار، تِمن تہِ کر شفایہِ کاملہ عطا۔ اے عرشہِ والہِ خدایہِ، یِم ہسپتالن اندر بیمار، زیرِ بستر لا علاج، اے ربا، وٕنکیٚس وۄتھ تہٕ واے کران، اے ربا، تِمن تہِ کر شفایہِ کاملہ عطا۔ اے عرشہِ والہِ پروردگار، یِمن نہٕ کانٛہہ منٛگنس، تِمن تہِ کر شفایہِ کاملہ عطا۔ اے عرشہِ والہِ خدایہِ، یِم یِم دُنیا درٛٲیی، خصوٗصاً یَوٕ پٮ۪ٹھ آز، پروردگارا، تِمن کر مغفرت، جنت الفردوس کرُکھ عطا۔ یِمن مول موج گُزریومُت، تِمن کر مغفرت عطا، جنت الفردوس کرُکھ عطا، جنت المأویٰ کٔرزٮ۪کھ نصیٖب، لرِ لرِ کٔرزٮ۪کھ جنت عطا، پھِرِ پھِرِ کٔرزٮ۪کھ جنت عطا، قبرِ ہٕنٛدِ تنگی نِش دِزٮ۪کھ نجات، قبرِ ہٕنٛدِ عذاب نِش دِزٮ۪کھ نجات۔ اے عرشہِ والہِ خدایہِ، سانٮ۪ن بیٚنٮ۪ن کر رسلُک ہدایت، سانٮ۪ن نوجوانن کر رسلُک ہدایت۔ پروردگارا، یِم سانہِ بیٚنہِ، سانہِ کورِ مٲنٛزِ اَتھٕ دٲرِتھ چھِ، پروردگارا، سوزُکھ مدیٖنٕچ مٲنٛز، سوزُکھ رٕتۍ خریٖدار۔ اے عرشہِ والہِ خدایہِ، یِم تہِ وٕنکیٚس بے روزگار نوجوان، پروردگارا، چھِ گرن اندر ڈپریشن اندر مبتلا، اے عرشہِ والا، سوزُکھ رُت روزگار۔ پروردگارِ عالمیٖن، ژٕ چھُکھ بوٚڑ بوزن وول۔ پروردگارا، أسۍ آیہِ زیارتہٕ پٮ۪ٹھٕے، اے عرشہِ والا، ژےٚ چھِ یِم ولی پانس ٹٲٹھۍ، اے رۄبا، تِمے ولی، یِمے وسیٖل۔ پروردگارا، بے روزگارن سوز روزگار، بے کارن سوز رُت کار، بے اولادن سوز اولاد۔ یِمن تمنا چھِ نیٚچوٗ نیٚچوٗ کرُکھ عطا، یِمن تمنا چھِ کوٗر کوٗرٕے کرُکھ عطا۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تمام ناظریٖنن چھُ میانہِ طرفہٕ سارنٕے جمعۃ المبارک۔ تہٕ بیٚیہِ چھِ أسۍ کران گُزٲرِش کہِ آز کٔرۍزیو سٲری دُعا، کیازکہِ آز چھُ جمعۃ المبارک۔ بالخصوٗص میانہِ ٹیٖمہٕ خٲطرٕ، مےٚ خٲطرٕ کٔرۍزیو دُعا، تِکیازِ اللہ تعالیٰ بوٗزِن یُس تہِ دِیِن، اللہ تعالیٰ دِیِن دُگنی رات چُگنی، کٔرِن ترقی عطا۔ آز اوسُس بہٕ دوٗر اشمُقام علاقس اندر، واریاہو لُکو ووٚن، أسۍ حظ چھِ تُہنٛز محفل وٕچھان، واریاہ لُکو لول محبت اور عزت دِتُکھ نبی صلی اللہ علیہ وسلم خٲطرٕ۔ مےٚ چھِ گُزٲرِش، کوٚر دُعا یتھ شبس اندر کہِ اللہ تعالیٰ بنٲیِن یہِ سانہِ خٲطرٕ باعث نجات تہِ، باعث رحمت تہِ۔ پروردگارا، بغیر گۄناہ ییٚمِس یہِ حاجت آسہِ، تٔمِس کٔرۍ زِ روا۔ کریٖما، یِم تہِ اتھ منٛز کورِ لڑکہٕ تَمہِ نِش تہِ نجات، رۄبا سحر گرو نِش نجات، جادوٗ گرو نِش نجات۔ تہٕ ناظریٖن کرام، ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، تہٕ بیٚیہِ بوٗزِن پروردگار یِم بیمار آسن، تِمن کٔرِن شفایہِ کٲمل، شفایہِ عاجل کٔرنکھ عطا۔ تۄہہِ تہِ مےٚ نابکارس سان وٕچھن والٮ۪ن سان۔ عرشہِ والی کٮ۪ن چھُ چٲنِس حصس اندر، رٲژ ہٕنٛدِس ژوٗرمِس حصس اندر، یعنی لاسٹ کِس حصس چھُ آسمانس پٮ۪ٹھ، گۄڈٕنِکسٕے آسمانس پٮ۪ٹھ رۄب کاینات ونان ملکس، تلا ملکس، چھا کانٛہہ بیدارا، بہٕ ہا کرس مغفرت، چھا مغفرت منگن وول، بہٕ کرس مغفرت، چھا کانٛہہ حاجت مند، بہٕ کرس حاجت روٲیی، چھا کٲنٛسہِ عرضی، بہٕ کرس دستخط کرس، چھا کانٛہہ بے روزگارا، بہٕ کرس رزق عطا۔ أسۍ چھِ سٲری طلبگار۔ اللہ تعالیٰ بوٗزِن، یہِ بنٲیِن سانہِ خٲطرٕ یہِ محفل، یہِ سورُے سمُن آن لاینس منٛز، یہِ بنٲیِن سانہِ خٲطرٕ باعث نجات، باعث رحمت۔ لاسٹس پٮ۪ٹھ یِہوٚے گُزٲرِش، ویٖڈیو کٔرۍزیو سٲری شیئر۔ یِم سُہ یوٗٹیوٗب پٮ۪ٹھ چھِ وٕچھان، یِم کٔرۍزیو لایک، کٔرۍزیو ضروٗر، برائے کرم کٔرۍزیو لایک، یِمن چھِ لایک کرٕنۍ گژھان مٔشتٕے۔ ویٖڈیو کٔرۍزیو شیئر، سون انسٹاگرام پیج کٔرۍزیو فالو۔ باقٕے مزیٖد انشاءاللہ الرحمن، اَسہِ چھِ کٲلۍ کٮ۪تھ آتھوارِ دۄہ 16مہِ اسلام آبادس اندر ایگزام، تہٕ تتھ مزیٖد خٲطرٕ چھِ اَسہِ کینٛہہ رقمات ضروٗرت، یعنی کم، یہِ نہٕ کینٛہہ مطلب 10-20 لچھ، 5-10 ساس، نہ، کم از کم رۄپیہِ 3000-3000۔ بہٕ کرٕ گُزٲرِش، اگر تۄہہِ منٛز کانٛہہ لایِو آسہِ وٕچھان، آز چھُ ایام متبرک ایام چھِ، اگر تۄہہِ منٛز کانٛہہ عزیٖز آسہِ، دَپہِ نہ حظ مولوی صٲب، یِم تِمن پیپرن پونٛسہٕ لگن، تِم حظ دِمو أسۍ پننہِ چندٕ، تِم ہٮ۪کن اَسہِ کنٹیکٹ کٔرِتھ اصل پٲٹھۍ، یِتھ کٔنۍ سۄمبراوو نہٕ أسۍ کینٛہہ، کیازِ کہِ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق، اور اللہ تعالیٰ کٔرِن سٲنِس نارس تہِ گُلزار۔ اللہ تعالیٰ یۄس تہِ کانٛہہ کٲم چھِ گژھان، بہٕ چھُسو تۄہہِ لایوس منٛز ہاوان، کیازِ کہِ لایوس منٛز چھِ سورُے ننان کہِ کوٚرمُت چھُکھ اَسہِ۔ کہِ آفتاب۔ چلو، تہٕ بس دُعا کٔرۍزیو، اللہ تعالیٰ کٔرِن تۄہہِ تہِ کامیٲبی۔ أسۍ چھِ وٕنکیٚن گاڑِ منٛز دوران سفر، شاید وٲتۍ أسۍ مٹن۔ یہِ چھُ ہاے وے تہٕ أسۍ وٲتۍ مٹن۔ انشاءاللہ دعا کٔرۍزیو، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ کامیاب، مےٚ تہِ کٔرِن کامیاب، ہر کٲنٛسہِ کٔرِن کامیٲبی عطا۔ بحق اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، اللہ اکبر، اللہ اکبر، وللہ الحمد۔ السلام علیکم ورحمۃ اللہ۔